اسہِ حظ گٔے اَرداہ ؤری حظ یَتھ ڈِپاٹمٮ۪نٛٹَس منٛز حظ کٲم کَران تہٕ پَتہٕ حظ ٲسۍ أسۍ ہیٚرِ کَنالہِ پٮ۪ٹھ حظ ڈیوٗٹی 4B-یَس پٮ۪ٹھ حظ اوسُس بہٕ ڈیوٗٹی تہٕ مےٚ حظ گوٚو یہِ تٔتی حظ گیٹ کھول اَسہِ اَتھ حظ لٔج مےٚ کَرَنٛٹ تہٕ مےٚ گٔے پٔتِم 18 ؤری حظ یَتھ منٛز کٲم حظ سٔروِس کَران کٲنٛسہِ پٮ۪ٹھ ڈیلؤری سٔروِس حظ پَتہٕ نہٕ حظ آو نہٕ کانٛہہ بٮ۪نِفِٹ حظ مےٚ دِنہٕ یَتھ اَندَر مےٚ 4 رٮ۪تھ ہَسپَتالَس منٛز مےٚ چھِ تِم کاکَز تہِ حظ موٗجوٗد تہٕ بہٕ چھُس وٕنکٮ۪س گوٚمُت ناخیز حظ مےٚ آو نہٕ کانٛہہ اِمدادٕے اَتھ کَرنہٕ کانٛہہ قٕصَے نہٕ حظ کانٛہہ آوٕے نہٕ حظ برونٛہہ کُن مےٚ مےٚ حظ چھِ فیملی 4 بَچہِ حظ أسۍ چھِ 6 بَچہِ یہِ 6 فیملی حظ بَچہِ 4 تہٕ بیٚیہِ چھِ أسۍ پانہٕ بٲژ حظ مےٚ چھِ وٕنکٮ۪س پٮ۪وان حظ قرضہٕ کٔرِتھ اَنُن دُکاندارَس نِش اَپٲرۍ یَپٲرۍ بیٖک منٛگُن حظ تہٕ یِم بَچہِ پالٕنۍ حظ اَسہِ حظ چھِ ییٚکیٛاہ وٕنکٮ۪نَس حظ ووٚنُکھ یِمَن رِزَلٹ تہِ مےٚ نہٕ حظ چھُنہٕ وٕنہِ تہِ بَچَن ہُنٛد رِزَلٹ اوٚنمُت سکوٗل منٛز حظ کِہیٖنۍ تہٕ مےٚ حظ اوس تَتہِ بَرُن یہِ فیٖس ویٖس تہٕ سُہ تہِ نہٕ حظ چھُنہٕ کِہیٖنۍ کِتاب تہِ نہٕ حظ چھِنہٕ مےٚ وٕنکٮ۪نَس کِہیٖنۍ ناظرین جموں کشمیر سٹیٹ پاور ڈیولپمنٹ ڈپارٹمنٹ کے ملازمین پچھلے 2 مہینے سے زیادہ عرصے سے ہڑتال اور 1 مہینے سے زیادہ عرصے سے بھوک ہڑتال پر ہیں ان کے مطالبات ہیں کہ ان کی نوکری کو مستقل کیا جائے پورے جموں و کشمیر میں ان ملازموں کی تعداد تقریباً 60,000 ہے اور یہ ملازمین پچھلے 22 سے 24 سال سے ایز ڈیلی ویجر اس محکمے میں کام کر رہے ہیں جہاں پہ ڈیلیویژر کام کر دے رہے ہیں میں اس وقت ایک بیماری میں مبتلا ہوں جبکہ مجھے پچھلے 4-5 سال سے بہت طبیعت خراب لیکن آج تک ہم کو کسی کوئی بھی افیکٹ گورنمنٹ کی طرف سے نہیں ملا جبکہ 2012 میں بھی ہماری فائل پاس ہوئی ہے جو کل پرسوں تک دھول کھا رہی تھی دفتروں سے دفتر چکر کاٹ رہے تھے لیکن پرسوں کچھ ہمارے ایم ڈی صاحب نے الاؤنس کیا ہے پچھلے ہفتے میں تو بولا کہ اب ان کی 381 کے تحت ان کو ریگولر کریں گے ہم لیکن بدقسمتی سے اب ہم اس وقت پچھلے 2 مہینے سے اوپر ہو گئے ہمیں اب یہاں پہ سٹرائک چل رہی ہے آج تک ہمارا کوئی مسئلہ حل نہیں ہوا ہے ڈیمانڈ ہے سر ہمیں کہ ہمارے ریگولرائزیشن ہو جائے باقی ہماری ڈیمانڈ کچھ نہیں ہے جس طرح ہم پاور تیار کرتے ہیں سر ہم نے پاور دیا ہے PDD کو PDD والے ریگولر ہو گئے جو ہمارے سے جونیئر تھے ہم ان سے سینئر تھے تو اب آپ ہماری حالت اس وقت دیکھ لیجئے کہ ہم بنا رہے ہیں ہمارے ساتھ ہی دھوکہ انہوں نے کیا أسۍ چھِ پٔتمیو 15 ؤریو پٮ۪ٹھ ڈیلی ویجر PDC JKSPDC منٛز جموں کشمیر سٹیٹ پاور ڈیولپمنٹ کارپوریشنس منٛز ییٚلہِ زن کیبنٹ ڈِسجن چھُ گوٚمُت 31/8/2012 منٛز PDDS سُہ اوس PDD تہٕ PDC اوس یہِ کُنُے PDD منٛز کٔرِکھ ریگولر 2001 95 96 2003 PDDS منٛز ٲسۍ یِم أتی حظ أسۍ چھِ گورمنٹس گُزٲرِش کران اگر نہٕ أکِس ہفتس اندر سون مسلہٕ آو کرنہٕ تہٕ أسۍ کَرو کٲم أسۍ اَنوکھ پَنٕنۍ بَچہِ تِم تہِ وَلکھ کۭتیٛاہ سٹرایکہِ منٛز اِوٕن کہِ أسۍ گژھو ییٚتہِ پٮ۪ٹھ پایدٔلۍ مارٕچ کران جوٚم تام اس مسلے کے بارے میں جب ہم نے سٹیٹ پاور ڈیولپمنٹ ڈپارٹمنٹ کارپوریشن کے مینیجنگ ڈائریکٹر شاہ فیصل سے بات کی تو انہوں نے کہا کہ وہ ان ملازمین کے مسائل سے واقف ہے اسی لیے انہوں نے ان کو مستقل کرنے کے آرڈرز دیے ہیں اب اس ڈپارٹمنٹ کے بورڈ ممبران آخری فیصلہ دیں گے امید ہے کہ ان کے یہ مطالبات جلدی حل ہوں گے میں کشمیر انہرٹ کے لیے گاندربل سے افروزہ مہدی